قال سبحانك ما يكون لي أن أقول ليس لي بحق۔ اے پروردگار، ژےٚ چھے پتہ مےٚ چھُنہٕ یِمن یہِ ووٚنمُت۔ یہِ کتہِ چھُ رۄبا میون کلام؟ مےٚ چھُنہٕ یِمن یہِ ووٚنمُت۔ مےٚ دوٚپ یِمن رۄبس سۭتۍ جوڑِو رشتہٕ مضبوٗط، مگر واے افسوس، یِم رۄبس سۭتۍ رشتہٕ جوڑن وٲلۍ آے، ییٚتہِ لٲج قومن تِمنٕے عبادت کرٕنۍ۔ یہِ چھُنہ افسوسُک مقام؟ کانٛہہ کوٗتاہ تہِ تھوٚد ٲسِن، نبوت کھۄتہٕ چھا حض تھوٚد کانٛہہ مقام؟ پیغمبر آسنہٕ کھۄتہٕ چھا حض تھوٚد کانٛہہ مقام؟ کٔمۍ پیغمبرن چھُ ووٚنمُت قومس، رۄب ترٲیِتھ کٔرۍزیو میٲنۍ بندگی؟ چھا حض ووٚنمُت کٲنٛسہِ؟ پتہٕ کتہِ چھُ شایع تہٕ زیبا رۄبہٕ سٕنٛدِس ولی سٕنٛدِ خٲطرٕ یہِ دپہِ، میانہِ خٲطرٕ کٔرِو تُہۍ عبادت خاص؟ اور کس ولی نے ایسا کہا ہے؟ قوم چھِ مجاور بنیمٕتۍ، قومن چھن یِمن اولیاء کرامن ہٕنٛز دعوت راس آمٕژ کینٛہہ۔ قوم چھُ رۄب ترٲیِتھ اولیاء کرامن ہٕنٛدٮ۪ن مقبرن پٮ۪ٹھ سجدٕ ریز۔ ہے، یہِ کتہِ چھُ محبت؟ محبتٕچ دلیل چھنہٕ ژٕ بہٕ کرکھ کٲنٛسہِ ہٕنٛز بندگی۔ محبتٕچ دلیل چھِ ییٚمۍ ولین ووٚن، یہِ اولیاء کرامو ووٚن، رۄبس ورٲے چھُنہٕ کانٛہہ معبوٗدِ برحق۔ یِہوٚے چھِ تعلیٖم۔ اتھ پٮ۪ٹھ عمل کرُن چھُ اولیاء کرامن سۭتۍ محبتٕچ دلیل۔ یہِ کتہِ گٔے دلیل؟ ژےٚ چھُتھ پروردگارٕے مٔشرومُت، ژےٚ مٔشرایتھ وۄنۍ خاص جایہِ تہِ۔ وۄنۍ چھُے نہٕ ژےٚ حج کرنٕچ ضروٗرت تہِ کینٛہہ۔ حج تہِ بنووُل غریٖبن خٲطرٕ یہِ۔ ہے، کیٛاہ گوٚو یتھ قومس؟ دپان، مےٚ چھُ سکوٗن میلان ییٚلہِ بہٕ اجمیر شریفس زیارت کرٕ۔ کیٛاہ بنہِ یتھ قومس؟ کیٛاہ بنہِ یتھ قومس؟ زوال پذیٖر کیٛازِ چھُ یہِ قوم گژھان؟ حجہِ پٮ۪ٹھ چھُ یہِ بوٚڑ سبق انسانس۔ مسلمان، حرمِ کعبہٕ ورٲے شوٗبہِ نہٕ کُنہِ گرس طواف۔ ژےٚ کیٛاہ چھُے گوٚمُت؟ مقدس قبرِ مبارک چھُ دُنیاہس اندر محمد رسول اللہ۔ تس ہِش قبر چھا حض کانٛہہ؟ کیٛاہ ووٚن رسول اکرم صلی اللہ علیہ وسلم؟ ییٚلہِ مرض الوفات ٲسۍ، تمہِ ساتہٕ تہِ ٲسۍ وِردِ زُبا یِم الفاظ أنِتھ، لعنت ٲسِن یہوٗدٮ۪ن تہٕ نصاراہن، یِمو پننٮ۪ن صالحیٖنن ہٕنٛدٮ۪ن مقبرن، قبرن سجدٕ گاہ بنٲوۍ۔ رۄبس ورٲے چھُنہٕ کٲنٛسہِ ہٕنٛدِ خٲطرٕ سجدٕ شایع کینٛہہ۔ رۄبس ورٲے چھُنہٕ کٲنٛسہِ ہٕنٛدِ خٲطرٕ، رۄبہٕ سٕنٛدِ گرٕ ورٲے کٲنٛسہِ ہٕنٛدِس گرس طواف شایع۔ الفاظ تہِ چھُ ونان۔ بیاکھ کفریہ کلمہٕ تہِ ووٚنوٕ، یِم گٔے ہندن نبی، نعوذ باللہ من غضب اللہ۔ اگر قادیٲنۍ ونن احمد قادیٲنۍ چھُ پیغمبر، تِم چھِنا مرتد، خارج از اسلام؟ اتھ منٛز چھِ حض کٲنٛسہِ شک؟ اگر مسلمان ونہِ اجمیر شریفس اندر دفن ولی چھُ ہندوستانُک نبی، اہنٛدِس کفرس چھا کانٛہہ شک؟ عیسیٰ علیہ الصلوۃ والسلام، أمِس یی وننہٕ، پروردگارا، یہِ اوس نہٕ میانہِ خٲطرٕ شایع، اور رۄبہٕ سٕنٛدِ دربار گژھنو یِمے ولی کھڑا، یِمے اولیاء کرام کھڑا، یِم رۄبہٕ سٕنٛدِ دربار یہِ ونن، رۄبا، کیٛاہ چھُنہٕ اَسہِ یِمن یہِ ووٚنمُت؟ یہ ان کی اپنی کارستانی تھی، اپنی دکان سجانے کے لیے، اپنا گھر بسانے کے لیے ایسا کر رہے ہیں۔ رۄبہٕ سٕنٛدِ دربار کرن مقدم۔ اور رسول اکرم صلی اللہ علیہ وسلم یِم آیتِ کریمہ وِردِ زُبا، عیسیٰ صٲب، ژےٚ اوستھا ووٚنمُت؟ دَپٮ۪س، پروردگار، مےٚ چھُنہٕ یِمن یہِ ووٚنمُت، مےٚ چھُنہٕ یِمن یہِ ووٚنمُت کینٛہہ۔ اَمہِ پتہٕ وَنہِ عیسیٰ علیہ السلام، ان تعذبہم فانہم عبادک۔ پروردگارا، اگر ژٕ یِمن عذاب کرکھ، تیٚلہِ تہِ چھِ یِم چٲنۍ بندٕ۔ وان تغفر لہم فانک انت العزیز الحکیم۔ اگر ژٕ یِمن معاف تہِ کرکھ، ژٕ چھُکھ طاقتور، ژٕ چھُکھ مغفرت کرن وول۔ بہٕ پیغمبر ہٮ۪کے نہٕ چٲنِس مغفرتس ٹھہرِتھ۔ یہِ چھُ پیغمبر سٕنٛز شان۔ یہِ کٔمۍ ووٚن؟ عیسیٰ علیہ السلامن۔ یِمے آیتِ کریمہ چھِ وِردِ زُبان رسول اکرم صلی اللہ علیہ وسلم۔